وُچھ۔ بس اکھ برخاست تہٕ زٕ گژھ۔ تہٕ زانتھ کر تمام۔ پتھر وغٲر۔ وقت دعا چھُ۔ مگر یِم یتھ مارکس منٛز، امام بارس منٛز یِم زن مرد صغیر کبیر چھِ، جوان چھِ، یِمن چھِ تُہۍ حضرت زہرا سٕنٛز پرٛٮ۪تھ اکھا ہے بزبان، یُتھ نہٕ کانٛہہ تماشہٕ گیٖر بنہِ مجلس منٛز۔ دعوت دِژ فاطمہ زہرا سلام اللہ علیہا۔ کھسان ستارہ۔ سُے وُچھُم 3000 مرتبہٕ۔ حال۔ اتھ پرٛژھِ جبرائیل۔ سٲری ہیٚژِ بر زبان، بران خۄشحٲلی، بران۔ اتھ پرٛژھِ آ جناب جبرائیل۔ خوشحالی بران پرزٕہن سُہ ستارٕ۔ ہر گاہ یِم أنٛدۍ جوان چھِنا یِم وَنان مےٚ سۭتۍ، ییٚمہِ کٲنی ژٕ وٕچھہان یہِ۔ اَژُن میون فِدا، چشمہٕ میانہِ فِدا۔ حضرت زہرا کٔرِن تُہنٛدِ خانہٕ آباد، تُہنٛدۍ مُشکِلات کٔرِن آسان، تُہنٛدٮ۪ن دادن کٔرِن دوا۔ یہِ چھُ سُہ دروازٕ، اتھ چھَم گواہ حضرت زہرا سلام اللہ علیہا۔ دُنیاہُک ساروی کھۄتہٕ بوٚڑ ڈاکٹر، بوٚڑ حکیٖم چھُ ییٚتے ییٚتس بِہِتھ۔ دُنیاہُک بوٚڑ حکیٖم، بوٚڑ ڈاکٹر چھُ ییٚتھۍ مجلِسہِ منٛز۔ ییٚلہِ جبرائیلس پرٛژھُکھ، جبرائیل ونان، مےٚ سا وُچھ یہِ ہزار بار یہِ ستارٕ، ژٕ پہچانہٕ آز اگر وُچھان۔ جبرائیل کیٛاہ ونان؟ اَکُے کتھ ونان، مگر سٲری ہیٚکہِ پتہٕ دپان، مولا سُنٛد لولہٕ، میانہِ باپتھ پٔرۍزٮ۪ن مرثی، پننہِ باپتھ پٔرۍزِ مرثی۔ کیٛاہ ونان مصنف؟ تان شاہس آلوان اوس، مٲنۍ تو کتھ کران علی مرتضیٰ۔ تہٕ عرض کران، یا رسول، بہٕ ہسا وَنہٕ یا رسول، یہِ چھُ سون۔ خدایا، قسم چھُ اَمے ستارُک، اَمے ستارُک چھُ قسم۔ یِم یَتھ مجلِسہِ منٛز ییٚتہِ بٮ۪مار چھِ، اَمے ستارُک دِمَے قسم یَتھ نٔوِس شبس منٛز۔ یِم بٮ۪مار، یِمن کر ییٚتھۍ شبس منٛز پننہِ دوا خانُک دوا۔ کرکھ امام حسین سٕنٛدِ دوا خانُک دوا۔ آ خدایا، آ۔ رس رس ؤنۍ زِ یلہٕ کران۔ رسول خدا ونان۔ باخا ترٛوو رسول خدا۔ یا حسین، سیٖنس منٛز۔ ونان۔ تمہِ ساتہٕ زِنٛدٕ سخت میانہِ پان۔ مےٚ نہ چھُنہٕ تۄہہِ ہٕنٛز ضروٗرت۔ امام حسینس چھُ قسم، اکھ وترٕچ آوازا دِژ، اکھ وترٕچ باکھا۔ یِتھ پٲٹھۍ رسول خداین ووت، تٔمۍ سٕے سۭتۍ کرو أسۍ تہِ لیلہٕ۔ گۄڈٕ زانٛہہ۔ ییٚلہِ رسوٗلِ خۄدا وَنہِ، اَسہِ چھُنہ نبی، أسۍ کَرو لیٚل پننہِ پننہِ جایہِ۔ لرِ لرِ پھیرکھ میانہِ۔ ؤنِو رسوٗلِ خۄدایَس سۭتۍ گۄڈٕ سا۔ یہِ دٮ۪د تہٕ باب آسٮ۪س نہٕ زِندٕ۔ تَمے کٲلی تانۍ۔ کیٛاہ وَنان رسوٗلِ خۄدا؟ اگر تۄہہِ فِکرِ تٔرِو، ؤنِو۔ ودان پانو زانان چھُنہٕ سُہ چھُ وَنان، مےٚ ہسا اَتھ، مےٚ ہسا اللہ تہِ ژھانٛڈِ۔ مےٚ چھُ یقیٖن، اَتھ چھَم گواہ، سٲری وَنان۔ رسوٗلِ خۄدا ما وَنان حضرت عباسُن؟ رسوٗلِ خۄدایَن ما ووٚن علی اکبرُن؟ تیٚلہِ کٔمۍ سُنٛد ووٚنُن؟ تہِ تھایہِ۔ خۄدایا دِیِو، رسوٗلِ خۄدایَس ؤنِو۔ یا بیٚیہِ دیُو کاکھ، بیٚیہِ دیُو کاکھ۔ رسوٗلِ خۄدایَن کٔمۍ سُنٛد ووٚن؟ نہٕ ووٚنُن علی اکبرُن، نہٕ ووٚنُن حضرت عباسُن۔ دوٚپُن، آسم، آسم یِہوٚے خانہٕ وول امام حسین۔ منگان ترٛیش سادس، پَتہٕ یہِ فرض سان۔ ظٲلمو، چھِو نا تُہۍ پوٚترٕ مٲلی؟ ییٚتہِ چھِ واریاہ پوٚترٕ مٲلۍ اَتھ مجلسس منٛز۔ آہ، ظٲلمو، ییٚمہِ سٕے سوٗ ییٚلہِ سُے سوٚن دیٖتو ترٛیشا، یِمو اَصلی گنڈٕ وٲلۍ، ییٚلہِ سُے سوٚن۔ دَپان کوتاہ مجبوٗر چھِ أمۍ سۭتۍ۔ کوتاہ مجبوٗر چھِ۔ مےٚ ما اکبر روٗد، حسین، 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 حسین۔ کوتاہ مجبوٗر چھُ امام حسین، کوتاہ مجبوٗر چھُ امام حسین۔ علی اصغر نہٕ ترٛیشہِ باپتھ کیٛاہ کوٚرُن؟ دَپان، سٮ۪کھ چھِ توٚت، سٮ۪کھ چھِ توٚت۔ علی اصغرُن کوٚر امام حسینُن تھوٚو پتھر علی اصغر۔ تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ۔ پانہٕ درٛاو دوٗر، پانہٕ درٛاو دوٗر۔ ہے، دوٚپنَس، پانَے چٲیوُن علی اصغر۔ ہے، پانَے چٲیوُن۔ مگر یُتھُے امام حسینَس پوٚتُر مٲلِس نظر پیٚیہِ، علی اصغر وُچھُن کھۄر تَشان۔ ہے، پوٚتُر مالیو، مےٚ پوٚتُر مول پَتھر پیٚیہِ۔ امام حسینَس ییٚلہِ نظر پیٚیہِ، دوٚپنَس، ظٲلمو، کیٛازِ وقت گوٚو ژیر؟ شبیٖر تہِ چھُنہ والُن۔ امام حسین شبیٖر تہِ چھُنہ والُن۔ آ خۄدایا، آ خۄدایا۔ یِم ٲسۍ پتہٕ بیٚیہِ یاد۔ علی اصغر پتہٕ بیٚیہِ ٲسۍ یاد۔ راضی گٔیو فاطمہ زہرا۔ راضی گٔیو فاطمہ زہرا۔ تٔتی ترٛووُن سورُے۔ ساروی ووٚتھ، ساروی ووٚتھ۔ حضرت زہرا آیہِ جنتہٕ منٛز۔ تٔمۍ ووت پننِس حسین شانس پٮ۪ٹھ۔ مگر وُنہِ چھِ اکھ بیٖڑ۔ وُنہِ چھِ اکھ بیٖڑ۔ أمِس دیُتُکھ نہٕ کربلا پٮ۪ٹھ شام تام واتنٲوِتھ۔ کیٛازِ؟ کیٛازِ دیُتُکھ نہٕ واتنٲوِتھ؟ ہے بابا، یِمن چھُ بہٕ تُہۍ کٔرِو اکھ۔ اَمہِ خٲطرٕ آو اکھ ظٲلِم مُقرر کرنہٕ۔ اے ظٲلِم، چٲنۍ ذِمہٕ دٲری چھِ یہِ، یہِ نا شام کِس سفرس منٛز کُنہِ جایہِ جناب زینبس نِندرِ زول یی۔ جناب زینب آرام ترٛاوِ۔ ژےٚ دِمَے بوٚڑ عذاب۔ یہِ چھُ واتان واتان۔ یہِ چھُ جناب زینب آرام یِوان۔ ہا خدایا، ہا خدایا، جناب زینب چھُ آرام یِوان۔ ظٲلِم گژھو نہٕ نازٕ۔ ظٲلِم گژھو نہٕ نازٕ۔ یہِ تارا نہٕ نازٕ جناب۔ وقتس ہسا یِم وٕچھان۔ مگر بانہٕ رٹٕنۍ کران اَکُے اِلتِماس۔ جناب زینب، مےٚ چھُ یقیٖن، اَتھ چھُنہٕ پٮ۪وان پٲنۍ پٲنۍ زانان۔ سُہ کُس آسہِ، یُس نہٕ یہِ بوٗزِتھ وَنہِ، پتہٕ نیرو یِمو حسین قدم۔ گُزران، گُزران۔ پانہٕ راشن کران۔ یہِ چھِ سۄ زینب، أمۍ ووٚن بٔڈِ بابس رسوٗلِ خدایس، بابس علی مرتضیٰ ہس، بیٚبہِ فاطمہ زہرا سلام اللہ علیہس، بٲیِس حسن مجتبیٰ ہس۔ کربلاہس منٛز ووٚتُن 18 باین۔ نتہٕ وٕچھِو جناب زینب کبریٰ سٕنٛز۔ پتھر مےٚ بِہِو سٲری، بِہِو پتھر۔ یہِ چھِ مُشکِل کُشا سٕنٛز کوٗر۔ ییٚلہِ بابہٕ سُنٛد دۄکھ پیوس، گۄڈٕ ووٚتھ شاندس پٮ۪ٹھ زینبن۔ کیٛاہ؟ ژےٚ راتھ شامس وصیت کوٚرُتھ، دوٚپُتھ مےٚ نِش بِہِتھ میانہِ بابا۔ ما چھُ زینب پھیران۔ بہٕ کِتھ پٲٹھۍ یزدس برونٛٹھ کُن گژھے؟ مےٚ آسہِ نا عباسن لر ترٛٲومٕژ، ژٕ آسکھ قبرِ منٛز ورِ ورِ پھیران۔ رفیٖق مالِیو۔ یِم جوان بنان چھِنا روزان آستانہ حضرت زینب سٕنٛدِ ناوٕ۔ جناب زینب چھتری، تاوان جناب زینب۔ آے۔ حیدر۔